پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یہِ چھُ اکھ تٲریٖخی حقیٖقت زِ کٲشرٮ۪ن ہُنٛد بھارتس سۭتۍ رِشتہٕ چھُ عارضی، زور زبردستی ہُنٛد تہٕ محض کاغذی۔ مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتی فوجی جبری قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھے ہرگاہ بھارتی حکمرانو کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرنٕکۍ بے حد منصوٗبہٕ آزمٲوۍ، مگر کٲشرو بنٲوۍ بھارتٕکۍ تمام یچھ منصوٗبہٕ ناکام۔ مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدامُک اصل مقصدٕے چھُ یہِ زِ تِم بھارتی سامرٲجی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کرٕنۍ، یِم دفعہ 370 تہٕ 35A چہِ موجوٗدگی سببہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ سپدِتھ ہٮ۪کان ٲسۍ نہٕ۔ مودی حکوٗمت چھِ یِمو سامرٲجی بھارتی سیاہ قانوٗنن ہٕنٛدۍ ذٔریعہٕ نہ صرف مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ بھارتٕچ أکِس کالونی منٛز تبدیٖل کرٕنۍ یژھان، بلکہِ بھارتی ظٲلمانہٕ تہٕ سیاہ قوانیٖنن ہٕنٛدۍ ذٔریعہٕ آزٲدی پسند کٲشرٮ۪ن ہُنٛد لسُن بسُن تہٕ زِندٕ روزُن تام چھُ سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بناونہٕ آمُت۔ 5 اگست سنہٕ 2019 کہِ اقدام برونٛٹھٕے آیہِ حریت قائدینن سان ساسہٕ بٔدۍ کٲشِرۍ آزٲدی پسند سیٲسی ورکر گرفتار کرنہٕ، تاکہِ کٲشِرۍ گژھن حریت پسند سیٲسی قیادتن نِش محروٗم۔ میڈیاہس پٮ۪ٹھ سخت پابندی عٲید کرٕنۍ، انسٲنی حقوٗقن ہٕنٛدۍ سرکردٕ ورکر تہٕ صحافی اپزن الزاماتن تحت گرفتار کرنہٕ پتہٕ چھِ وۄنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز پولیس تہٕ قٲبض انتظامیٕکۍ مابٲقی ادارٕ مردم شمٲری ہٕنٛدِس ناوس پٮ۪ٹھ گرٕ گرٕ سروے کٔرِتھ کٲشرٮ۪ن انتہٲئی ذٲتی نوعیتٕکۍ سوال پرژھان۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مردم شمٲری سنہٕ 2024 چہِ امہِ مُہِمہِ ہُنٛد اصل مقصد چھُ کٲشرٮ۪ن آزٲدی پسند لُکن مُتعلق زانکٲری حٲصِل کٔرِتھ بھارتی خفیہ ادارن تہٕ بھارتی فوجس فراہم کرٕنۍ، تاکہِ آزٲدی پسند کٲشِرۍ یِن مزید ظلم و ستمٕکۍ شکار بنٲوِتھ بھارتی جبری غلٲمی قبول کرنہٕ باپتھ مجبوٗر کرنہٕ۔ امہِ مردم شمٲری مُہِمہِ ہُنٛد مقصد چھُ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی سۭتۍ وابستگی ہٕنٛز زانکٲری حٲصِل کٔرِتھ کٲشِرۍ حریت پسند لُکھ حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدنہٕ باپتھ مجبوٗر کرنٕکۍ مزید ظٲلمانہٕ اقدام کرٕنۍ۔ انسٲنی حقوٗقن ہٕنٛزن تنظیٖمن پزِ مودی حکوٗمتہٕ کٮ۪ن یچھ سامرٲجی حربن ہُنٛد نوٹس ہٮ۪تھ کٲشرٮ۪ن تحفظ فراہم کرنہٕ باپتھ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔